بس تروس قالوا صار يالي أشن شير بتاع مجرى الله ما تيجي كان كتير جانم أمير المؤمنين كان ملاك وغير كم ميار وغير كم كيشون سون نفر كي أشكو زينس قوش فطورة كي أصلا إيه فاتر أصلا دين ما كات كتير دين شو مهرماز دين شو سفراز دين شو مهرماز ما كات كتير دين كان دين أصلا شو اسمه أش مهرماز علم كارين أش مهرماز زلجنا كارون أش مجلس كارين بنامي إمام حسين زنان غسان ألاغ غسان مارد غسان ألاغ غسان كي أم دشيم نامه باقی یس تہ زہر مار آ تم دہ ساری مار تم دہ نیر تن سانہ بین ماج تم کر تن ڈانس کا مسئلہ یہ تم بےغیر تن یہ غرت کس دیو یہ کن جائے مل تو بہ کرا پراپرٹی بہ بگر یہ تہن ماج چھ تہ بین چھ تہ یم اگر تھی ہم دہ ان ونان چھو کہ تھی مسا گچھو یت نس زلجنا نیران تھی مسا گچھو ان مردن من یہ سا حرام رات کی اس حرام کن اکہ دہ دین محمد اکی دہ یہ بلایا ہک نوروز اس مے کور عرض یتنس نوروز بس ونکس تہ چیلنج کر سارے مے دین اخ نفر ثابت کرت نوروز اسلامی معافی منگس بی بڑس اجتماع یہ اسلامی کت کر سہل کت کر سہل کٹس مز بہت کٹ گرم سہل یہ پریت کان گرم بازرس مز کہ ترت پہ سو کہ وچ پہ ترا پہ تک کہ وچ نیرن سہل تمہ سات وت اڑ دیوان ٹھنک ڈانس کر مے ون مکھے یہ درا یہ نہ حلال کار اگر چھ نوروز پتہ کیا گژھ اگر تھی عید فطر عید عید قربان عید اگر تھی ام دہ تار حرام کرو مکل عید وت شور ہے ام ہسا کور کم بدن رات کس ٹرٹ چھ کم یم ہسا تمے نوروز ولی رات کت کن درائے بے شعور کو بے غیرت کو یعنی مچھ یہ خیال کہ بہ ونہ ماج بین کہ اگر جلسس مز گھن کت کن یم ماج بین تہذ نیرن پگہ المہ پتہ پتہ وہ کیا کرن کس ٹرٹ چک سن خانس تہس نیرن نا یم نیرن نا پگہ یم چکن پان ات کن رات ڈانس کورک صبح اتھ کن دک تلان مردن مز بود غر یہ موت یم نا مرد اند یم بروٹ کن سر پوپ کر زن چکس دیو تھی غر یل قوم اوت پہ وات پہ لیڈر تھی مل خدا را کر تو ان پڑس کر تو فکر بس ان پڑ مچھ علم مے تر تو فکر جل سیاسی چھا سیاست سیکولرزم اللہ اکبرس کیا کر خدا تر تم یہ گاڑی مے تر مو کھور تہ جلس کر نار اللہ اکبرس کیا کر مے زن تر نی ام سیا سیکولرزم بنیاد دین حاکمیت نش کڑن سیکولرزم بنیاد یہ سیاست تو دینس پان و واسطہ کھینچ سیکولرزم بنیاد یت اس نظام چلان یہ سیکولرزم یم کینڈیڈیٹ وتھان یہ سیکولر نظامس تحت وتھان اللہ اکبر کت ون نار رسالت کیا سا کور نار حیدریس تو ات کیا کم مے سن تر یا چھو تھی سیکولرزم ترمت فکر یا چھو تھی مذہب ترمت فکر یا چھو تھی مذہب کس ناوس پہ گیم گنا عقل انسان با فہم انسان دیندار انسان
مےٚ چھُنہٕ اَتھ سۭتۍ غرض یہِ کیٛاہ چھُ، مےٚ چھُ یُتُے یوت، اگر اَکھ دیٖنی نفر سٹیجَس پٮ۪ٹھ چھُ یا دیٖنی خاندانَس سۭتۍ وابستہٕ چھُ، حد اقل أمِس چھُ تہِ چھِ سٲری، یا چھِ پانہٕ دیٖنی لیٖڈر یا چھِ دیٖنی گرن سۭتۍ وابستگی. أکِس تہِ پھوریو نہٕ ٹھیٖک چھُ بہٕ چھُس آمُت تُہنٛدِس علاقس منٛز جلسہٕ کرنہِ، ٹھیٖک چھُ مےٚ چھِ پنٕنۍ پوینٹس ترٛاوٕنۍ برونٛٹھ کَنہِ، تُہۍ ہیٚکِو مےٚ اِشکال کٔرِتھ، تُہۍ ہیٚکِو، مگر یِمن ماجن بیٚنٮ۪ن بوک یِم کیازِ کران کارِ حرام، کیازِ یِم کران نہ چھِ یِمن پتہ آزادٲری کِتھ کٔنۍ چھِ کرٕنۍ، نہ چھِ یِمن پتہ خوشی کِتھ کٔنۍ چھِ مناوٕنۍ. یِمن چھِ پتہ آزادٲری کرٕنۍ گٔے گرِ بِہُن، خوشی مناوٕنۍ گٔے فیلہِ حرام کرُن. تیٖتِس کالس گژھِ نہٕ یہِ ریش تہِ گوٚو نہٕ وۄنۍ یِتھٕے کٔنۍ سفید کِہینۍ. مےٚ تہِ چھِ وٕچھمٕتۍ تِم قوم یِم سیٲسی جلسہٕ کران چھِ، زنان تہِ چھِ پاٹِسِپیٹ کران، مرد تہِ چھِ پاٹِسِپیٹ کران، مگر فیلہِ حرام چھُنہٕ اکھ تہِ تکنس گژھان. گوٚو وتہٕ چھےٚ، ییٚلہِ زنان دہ نیرن ڈِسکو کرن پتہٕ چھُ لیٖڈر تہِ خۄش گژھان، آز گوٚو مےٚ جلسہٕ کامیاب. یہِ کُس بیگٲرتی، یہِ چھُ تُہنٛدٮ۪ن کرمن ہُنٛد سزا یِم تُہۍ کار کران. یُس یہِ قوم بیگٲرت چھُ یہِ چھُنہٕ سزا، یُس کَنہِ پٮ۪ٹھ سٹارٹ گوٚو کہِ تُہنٛز زنان یِم چھِ تُہنٛزٕ کورِ، یِم چھِ تُہُنٛد عیال، بیٚیہِ سُنٛد چھُنہٕ کیٚنٛہہ. سُہ چھُنہٕ یِمن بیٚنہِ ہِنٛدِ نظرِ وٕچھان، سُہ چھُنہٕ یِمن ماجہِ ہِنٛدِ نظرِ، یہِ چھُ بکواس یُس تۄہہِ وَنیو. تِم چھِ لذت تُلان، تُہۍ چھُوکھ لذت فراہم کران. کُس علی مُرتضیٰ لاگیو تۄہہِ مٲلۍ؟ یہِ کٔمۍ بیگلن ووٚنوٕ تۄہہِ؟ کٔمۍ ووٚنوٕ یُس نہٕ کورِ روتلہِ دی نیرنہٕ بایو بغٲر؟ سُہ علی مُرتضیٰ لاگیو تۄہہِ مٲلِم ما لاگیو. دیٖن چھُ شعوٗر اَنان، تُہُنٛد دیٖن چھُ زٕ رکعت نٮ۪ماز، تُہُنٛد دیٖن چھُ ماہ رمضان یُس پَکان چھُ، تُہُنٛد دیٖن چھُ پنٛداہ شابان، تُہُنٛد دیٖن چھُ محرم، سُہ کَتہِ دِیو تۄہہِ شعوٗر؟ دیٖن چھُ سُہ شعوٗر دِوان یُس ژوٚوُہ گٲنٛٹہٕ سَتن دۄہن برابر روز، یُس نہٕ بدلہِ، آز آسہِ توٚت تہٕ صُبحن آسہِ تُرُن. یہِ چھُنہٕ سُہ دیٖن چھُنہٕ کُنہِ تہِ جایہِ کانٛہہ کٲم کران کیٚنٛہہ. اَسہِ چھُ روٚٹمُت سُے دیٖن، نٔتیٖجہِ چھِ یِمے. یعنی اَسہِ چھُ کانٛہہ جلسہٕ چھُ، آیا جلسہٕ چھا مُہِم کِنہٕ دیٖن چھُ مُہِم؟ یہِ چھِ اَسہِ پَیی. اَسہِ چھَنہٕ پَیی حرام کیاہ گوٚو تہٕ حلال کیاہ گوٚو. اَتھ قومَس کُس ژھُن ترٛٹھ چھُنا؟ اَگر یہِ قوم نابوٗد گژھِ بہتر چھُ، کیازِ کَم سے کَم سانٮ۪ن أیمَن پٮ۪ٹھ واتہِ نہٕ حرف، دَپنَکھ نہٕ نوٚم چھُو شیٖتُن. دُنیا عجیٖب غریٖب، اوٚنٛگجہِ تہِ کَمَن پٮ۪ٹھ وَسان؟ وَسنہٕ تہِ گژھان، کیازِ کَنٕکۍ ہیٚکۍ أچھ کَم تانۍ الگ بَلایہِ.
ہیکن دین تہ غیرت چھو دیوان بہتر چھو بے دین پھیرو پکوا نہ ملو جنت نہ ملو کی در بدر چھو کرمت پاں بل چھو گسان اخ مشی کشو بے دین بنو اش تو کم سے کم دنیاوی تو لارو تائی دنیاوی اش اشر لارو نہ تو شراب چیو تو زنا کریو تو کیا تہ کریو یل چھو دین کس آڈس مزے چھو کران یم بچار دین دار چھ تم تہ چھ بے دین گسان یم یسان چھ دین دار بنن تم تہ چھ بے دین گسان اگر یہ دین گو شیٹھ وری گئی امس دین دار امس شعوری ونک امس پتہ خوشی کیا کہ غم کت کن منا منافقان رول کر یہ امام حسین تم روز چس کار چمر سادن کر اگر نا تہ پتہ چھو خوشی کت کن منا تھو گھر بہو گھر تھی مردے کھورنٹ پہ کھالان چھو تالہ تان پھوک پتہ چھو نہر دان زنان کیا چھو نبر کن کر محرم نامحرم یہ مکلو اند ہت کار یل نو تہ غیرت رودو باقی پتہ باقی حساب کتاب کرتی حسرت چھ مے لگان خدایس کو مے چھ ون ون ژ کر حظ مجلس بند کیاز چھ مجلس بند کرنے ات چھ گسان اختلاط زنو رات گو طوفان گرین کس پہ کس ترا یہ آسان جذبات جذبات یعنی جذبات بڑھ کے اتل رٹ تم پانس فیل کیا گو حرام ات کس دی جواب پتہ گئی لکھ تھوکہ ونو تک پہ ناراض گسان نہ ونو تک پہ ناراض گان چونکہ مے فرض بھس یت مصیبت آمت ہین تہ مکلو زمین دون کنال پہ کنو ایمان دون رپن پہ کنو ایمان لک کمس تان عش کر تو تھی گیو بے دین ترتو یل کشتو کرتو پان کیا چھو کر کیا چھو پانس پریت طرف مصیبت مز کر مبتلا کچھ رٹو اخ لائن پکو تھی کم سے کم انسان تہ بنو کن اخ چیزا رٹو نسا اس کرو کم نماز جماعت تہ پرو ہو فیل حرام تہ یہ کہ درائی مطلب بہ کیا دم تہ کار جواب مے کیا دم تہ کار جواب مے مے گڑ پہ وون پن کم بڑ بابن مین تہ وونمت تہ تہ رشتہ دین دین مکلو رشتہ مکلو تھی دہس مز اردہ ساس لٹ یہ رشتہ ثٹان چھو نا یل تہ گے دینی کور مکلو خوب یل نس تہ رشتہ چھو بہ کیا دم تہ کار جواب مطلب یہ رات گو فیل ہر مجھے مکلو رشتہ یل دینس پہ عمل کر ون تھی مے پتہ پتہ نماز پڑ تو تھی زل جنان لکھو مے ہٹہ بن وسان مے اتس بہت اکس چیز پہ بحث کر تک وتھ دے ٹھک سانے شک چہ نظر اس بھس نا شک مے بد قسمتی یہ کہ یہ پھک چھ مے بروٹ کن مسلہ یہ مے تم تم بروٹ کن ہمت پنو بزرگو گئی متقی پرہیز گار پتہ یل مے تول تھی بے مانا وچم نا کہ بس ونان تک پہ مے کیا باقی باقی کیا مے بس ونان تی مے بروٹ کن وچ اڑو کور اوتر ہے نوروز دشم زار گنا تہ کٹھو نبر پتہ پتہ چھو تہ کچھ پتہ تہ گٹ کار گو تہ محل پتہ آسو بہاو تہ اردہ ساس جائے نوروز کے صبح پہ شام تان زار آسان گنان کس یہ شاہ سن مبارک کرتھ نا گھر بے غیرت یل قوم بے غیرت گو پتہ ہرم تہ بے غیرت کیاز خدا چھک پھران یت پیغمبر سن امتس چھ عذاب یمن مکلاون اکے سات یت چھ عذاب یمن مارن اکے سات یمن کڑن پینتی پینتی زو بے کرنک زلیل یہ سزا
امہ کھتہ بہتر تہد بزرگ اخ ان پڑھ پتہ وتہ اس حد اقل عمل کران بغیر تہد حق حد یعنی اچھن برو کن چھ کر مے نش علاج کہین کیاز اس تہ غرت دتو اس تہ دی ہو تو یم سی تہ مے نش یوان چھو یا باقین علماء نش گسان چھو تہ مز چھو یل نہ تہ دینن غرت انو مے اکس طالب علم سواز کیا کرنو تہ تم کرنو نو تہ یہ چھ کار کھا فنا از دپو ون دپن اڑ ہے نسا ہے لکن چھن پتہ یہ چھ غلط أکس نفرس پتہ حرام کیا چھ حلال کیا پرت أکس فردس پتہ کہ رقص کرن ڈانس کرن چھ شرعن حرام یہ عیز دہ تھی کرتو یا غیر عیز دہ کرتو یہ تھی شراب خانس مز کرتو یا خانہ خدائس مز کرتو یہ حرام اکہ لٹ کرو نہ بیہ لٹ کرو ہم چیز خطر چھ حلال یم چیز اس چیز حرام چھ حرام پرت پرت سات پرت جائے اس حلال چھ حلال پرت جائے نہ حظ ہت نہ یہ حرام ات نہ حلال یہ اس ہچنان دین یل تہ دین کھورن تل تہ پنہ جائے اس جنتس کو پوکس کڑو تہ تک تت پیغمبر صوبہ ٹھانڈ جائے مے بنیا تت علی مرتضا ٹھانڈ جائے مے بنیا کیا شی چھم سام جنتس یم کار چھو تہ جنت مز کڑان کی لذا کس عذاب چھو تہ خدائن تھومت سو تھومت کہ تہ چم پٹھ سربراہ چھ تم چھو تہ تھوت تلان تو شنگنا شنگنا مے کور گڈ نتی مے چھ بڑین بڑین پولیٹیکل مے انٹرنیشنل لیولی پولیٹیکل لیڈر تین جلسہ مگر باشعور باشعور ایرانس مز گو ایم پی اکہ اکہ جائے تک کور تم تقریر تم ون تم بہ دمو تہ سڑک بہ کرو تم مسائل حل یتھے تھوم کر گڈ کور لکو اعتراض ایم کت کن ونی کا تم پت کور ہرمیو اعتراض سے کت کن ونی کا چنے چنے اتھارٹی چنے ہکھ نہیں کر سکت کن ونی سانن ون تن کی ہے آز ونک اخ تمس تران زندہ آباد صبح ونک اخ اپوزٹ تمس تران زندہ آباد نس پتہ رات کیا گو نس پتہ آج کیا پتہ چھ یمن چھ پتہ ایم پی کیا گو یمن چھ پتہ ایم ایل اے کیا گو یمن چھ پتہ ہمس ہو کیا ہے کیس دیت یمن چھ پتہ لزا یہ چھ یل کار یہ چھ کن کر کت سکت کن کر سیاسی رہبر سنگ سیاسی لیڈر ونان اگر تم شعور سیاسی دہان بہتر اس اگر تارہن نمن فکر دلیل کیا تہ تو یہ ضرورت کہ تھی چھو وچان کس کار یہ آگ صوبی امس گئی پت کن سلوات پڑھنے کب سیاسی لیڈر یہ امس کرن ڈانس ہت حلال یہ تلال خدائن تہ خطر پت سامان تورمت تیت خدائن سامان تورمت تم چھو تھی تیت شنگن تہ گھر تھی مکلو اوتر دمو بیاکھ مسئلہ اوتر کور مے عرض